ویلکم بچو۔ بچو، کلاس چھِ 6تھ، سبجیکٹ چھِ ساینس تہٕ ڈیٹ چھِ 6 مئی 2021۔ تہٕ بچو، ٹاپک چھُ سون یِہوٚے چیپٹر یُس أسۍ پران ٲسۍ، سیپریشن آف سبسٹنسز۔ تہٕ بچو، اَسہِ چھِ ریٖڈنگ کرٕنۍ کنٹِنیو۔ راتھ پریاو اَسہِ ڈفرنٹ میتھڈس آف سیپریشن، یتھ منٛز اَسہِ پریاو کیٛاہ؟ تھریشنگ پریاو، بیٚیہِ پریاو اَسہِ یہِ ونوونگ پریاو، بیٚیہِ کیٛاہ پریاو؟ تھریشنگ، ونوونگ، وۄنۍ ٲسۍ أسۍ سیٖوِنگ پران۔ تھوڑا سا وَنیٛامو مےٚ تۄہہِ کہِ سیٖوِنگ کیٛاہ گوٚو۔ سیٖوِنگ گٔیے کہِ ییٚمہِ ساتہٕ أسۍ کیٛاہ اوٹ چھِ چھانان، تہٕ اوٹس منٛز اگر گنٛد چھُ آسان، سُہ چھُ الگ گژھان، تہٕ یہِ کیٛاہ چھُ گژھان؟ یُس صاف اوٹ چھُ، سُہ چھُ پٮ۪وان کیٛاہ؟ تَلہٕ تھالَس منٛز۔ أکہِ أسۍ پَرو دُبارٕ سیٖوِنگ۔ دَپان، sometimes we may wish to prepare a dish with flour. We need to remove impurities and bran that may be present in it. What do we do? We use a sieve and pour the flour into it. Sieving allows the fine flour particles to pass through the holes of the sieve while the bigger impurities remain on the sieve. In a flour mill, impurities like husk and stones are removed from wheat before grinding it. Usually, a bag full of wheat is poured on a slanting sieve. The sieving removes pieces of stone, stalk and husk that may still remain with wheat after threshing and winnowing. You may have also noticed similar sieves being used at construction sites to separate pebbles and stones from sand. کیٛاہ چھِ وَنان بَچو؟ دَپان کہِ ییٚمہِ ساتہٕ أسۍ اوٹ چھِ ژھانان، اگر اوٹَس منٛز کیٛاہ مۄکریار چھِ، اوٹ چھِ چھاننہٕ یِوان، چھٲنۍ یِوان کرنہٕ، تٔتھۍ پرٛاسیسَس کیٛاہ چھِ وَنان بَچو؟ سیٖوِنٛگ۔ دَپان بَجَن بَجَن فیکٹرٛیَن منٛز تہِ چھُ اوٹ یِوان ترٛاونہٕ کَتھ پٮ۪ٹھ؟ چھانہِ پٮ۪ٹھ۔ پَتہٕ چھُ یُس صاف اوٹ، سُہ چھُ پَتھر پٮ۪وان، اگر تَتھ منٛز مۄکریار چھِ، سُہ چھُ روزان پٮ۪ٹھٕ کَنہِ، یِتھ کٔنۍ أسۍ گَرو منٛز کران چھِ۔ دَپان چھِ کنسٹرکشن سایٹ یِم چھِ آسان، ییٚتہِ کنسٹرکشن آسہِ چلان، تَتہِ تہِ چھِ سیٖو یِوان یوٗز کرنہٕ۔ تۄہہِ آسیو وٕچھمُت ییٚتٮ۪ن تہِ کینٛہہ مٔزدوٗر آسان کٲم کران، کنسٹرکشن آسہِ چلان، کینٛہہ بناونہٕ آسہِ یِوان، کٔدٕل آسہِ، کینٛہہ آسہِ، مٔزدوٗر کیٛاہ چھِ کٲم کران؟ تِم چھِ چھٲنۍ کران، سٮ۪کھ ترٛاوان چھانہِ منٛز، پتہٕ چھِ اورٕ یورٕ اورٕ یورٕ کران، صاف سٮ۪کھ یُس چھُ آسان، سُہ چھُ پٮ۪وان پتھر۔ اگر کاٹھٕر چھِ، شیٖشہٕ کھٔنٛڈ چھِ، کٔنۍ چھِ، سُہ کیٛاہ چھُ؟ سُہ چھُ چھانہِ ہیٚرِ کَنے روزان، تَلہٕ چھِ نیران اَسہِ صاف سٮ۪کھ۔ تٔتھۍ پرٛاسیسَس کیٛاہ چھِ وَنان بَچو؟ سیٖوِنٛگ۔ ٹھیٖک چھا بَچو؟ وٕچھِو سا بَچو، تَمہِ پَتہٕ چھُ وۄنۍ اَسہِ پَرُن ایٚکٹِوِٹی 4۔ کیٛاہ چھِ وَنان ایٚکٹِوِٹی 4؟ دَپان، bring a sieve and a small quantity of flour from home to the class. Sieve the flour to separate any impurities in it. Now make a fine powder of chalk pieces and mix it with the flour. Can we separate the flour and the powdered chalk by sieving? Sieving is used when components of a mixture have different sizes. کیٛاہ چھِ وَنان ایٚکٹِوِٹی منٛز؟ دَپان چھِ کہِ بَچو، تۄہہِ أنِو سا یُس گَرِ تۄہہِ یَتھ منٛز اوٹ چھُ چھانان چھانہِ منٛز، سُہ أنۍ سا کلاسَس منٛز، سُہ أنۍ سا سکوٗل۔ اَکھ چھِ اَنٕنۍ اَسہِ چھٲنۍ، بیٚیہِ چھُ اَنُن کیٛاہ؟ بیٚیہِ چھُ اَنُن اوٹ، اَکھ مۄٹھ اوٹ۔ بیٚیہِ چھُ وۄنۍ کیٛاہ کَرُن کٲم، یہِ چاک یُس چھُنہ اَسہِ کلاسَن منٛز آسان، ویسے آز چھِنہٕ چاک یوٗز یِوان کرنہٕ کینٛہہ، بوڈَس پٮ۪ٹھ ٲسۍ نہ چاکہٕ سۭتۍ لیکھان، دَپان چاک پھٕٹرٲیِو سا، تَتھ بَنٲیِو سا پوڈَر، سُہ تہِ رَلٲیِو سا کَتھ سۭتۍ؟ ٲٹِس سۭتۍ۔ ٲٹِس سۭتۍ رَلٲیِو یہِ چاک، پَتہٕ کیٛاہ کٔرِو، پوڈَر گوٚو نا دۄنوَے مِکٕس، پَتہٕ أنِو سا چھٲنۍ، کٔرِو سا چھٲنۍ۔ دَپان چھِ تۄہہِ ہیٚکوا یہِ اوٹ تہٕ بیٚیہِ یہِ چاک الگ کٔرِتھ؟ أسۍ ہٮ۪کو نہٕ یہِ الگ کٔرِتھ کینٛہہ۔ کیٛازِ؟ چھٲنۍ چھِ، سیٖوِنٛگ چھِ تیٚلہِ یِوان یوٗز کرنہٕ ییٚمہِ ساتہٕ کیٛاہ؟ اِمپیُرِٹیٖز آسَن بٔڑ، تِمَن آسہِ سایز بِگر۔ وۄنۍ ییٚلہِ دۄنوَے چیٖز چھِ کیٛاہ؟ پاوڈٲرڈ فارمَس منٛز، تِم ہٮ۪کو نہٕ سیٖو کٔرِتھ کینٛہہ۔ تی چھِ یہِ لیکھان، دَپان، sieving is used when components of a mixture have different sizes. دَپان اگر کَمپونَنٹٕس، یہِ مِکسچَر یُس اَسہِ بَنوو یا اوٹ چھِ یا بیٚیہِ چھِ کینٛہہ، اگر اَتھ یِمَن سایز ڈِفرَنٹ ڈِفرَنٹ آسہِ، چھٲنۍ منٛز گژھِ کیٛاہ؟ اوٹ گژھِ پاس۔ اگر کٔنۍ آسہِ، سُہ کیٛاہ روزِ؟ سُہ روزِ چھانہِ ہیٚرِ کَنہِ۔ تی چھِ وَنان، سیٖوِنٛگ چھِ تَمہِ ساتہٕ یوٗز گژھان ییٚمہِ ساتہٕ کیٛاہ آسہِ؟ اِمپیُرِٹیٖز ہُنٛد سایز آسہِ بوٚڑ، بِگ۔ وٕچھِو سا بَچو، وۄنۍ کیٛاہ چھُ اَسہِ پَرُن اَمہِ پَتہٕ؟ اَمہِ پَتہٕ چھِ اَسہِ سیڈِمٮ۪نٹیشَن، ڈِکٮ۪نٹیشَن اینڈ فِلٹریشَن۔ دَپان چھِ، sometimes it may not be possible to separate components of a mixture by winnowing and hand picking. آ، وٕچھ سا، مےٚ گٔیو مٔشِتھ، راتھ پَریو اَسہِ کیٛاہ؟ اَکھ پَریو تھرٛیشِنٛگ، بیٚیہِ پَریو ہینٛڈ پِکِنٛگ، بیٚیہِ پَریو وِنووِنٛگ۔ آوا یاد؟ وٕچھِو سا بیٚیہِ کیٛاہ چھِ وَنان وۄنۍ، تُہۍ کٔرِو continue. Sometimes it may not be possible to separate components of a mixture by winnowing and hand picking. For example, there may be lighter impurities like dust or soil particles in rice or pulses. How are such impurities separated from rice or pulses before cooking? دَپان کہِ اَسہِ ہسا پوٚر تۄہہِ، یہِ مےٚ تۄہہِ ووٚنمو، دَپان کُنہِ ساتہٕ ہسا ہٮ۪کو نہٕ أسۍ کیٛاہ یوٗز کٔرِتھ، نہ ہٮ۪کو وِنووِنٛگ یوٗز کٔرِتھ، نہ ہٮ۪کو ہینٛڈ پِکِنٛگ یوٗز کٔرِتھ۔ دَپان چھِ اگر ہسا کیٛاہ لایٹر اِمپیُرِٹیٖز، سپوز یہِ چھِ ڈسٹ چھِ یا سایِل پارٹِکل چھِ، میٚژ چھِ کَتھ منٛز؟ توٚملَس منٛز یا دال چھِ، تَتھ منٛز چھِ رٔلِتھ، میٚژ چھِ رٔلِتھ، ڈسٹ چھِ رٔلِتھ۔ دَپان، how are such impurities separated؟ تۄہہِ کِتھ کٔنۍ کٔرِو سا یہِ مٔکریار، کِتھ کٔنۍ کٔرِو تُہۍ؟ کیٛاہ چھِ کران؟ اگر تۄہہِ یاد آسیو، دال آسہِ، توٚمُل آسہِ، اگر اَتھ منٛز مٔکریار آسہِ، ڈسٹ آسہِ، لٮ۪سہٕ پھوٚل آسہِ، یہِ کیٛاہ چھُ گۄڈٕنٮ۪تھ یِوان کرنہٕ؟ یہِ چھِ چھلنہٕ یِوان۔ دال تہِ چھِ یِوان چھلنہٕ، چھۄکھ چھِ یِوان کڑنہٕ تہٕ توٚمُل تہِ چھِ یِوان چھلنہٕ بناونہٕ برٛونٛہہ۔ وٕچھِو کیٛاہ چھِ وَنان برٛونٛہہ۔ دَپان، rice or pulses are usually washed before cooking. When you add water to these, the impurities like dust and soil particles get separated. These impurities go into water, which becomes a little muddy. Now, what will sink to the bottom of the vessel, rice or dust? Why? Have you seen that the vessel is tilted to pour out the dirty water? کیٛاہ چھِ وَنان بَچو؟ تۄہہِ آسیو گَرَس منٛز کوٚرمُت، یِم بَتہٕ آسان، یِمَن بَتہٕ آسہِ، یِتھ کٔنۍ لیڈی چھُ، کوٗر چھِ، أمِس آسہِ بَتہٕ تَگان بَناوُن۔ ییٚمہِ ساتہٕ آسہِ بَتَس چھِ چھۄکھ کَڑان، اَتھ توٚملَس چھِ چھۄکھ کَڑان، اَتھ چھِ دِوان موٗرَن، اَتھٕ سۭتۍ چھِ ہِلاوان اورٕ یورٕ، پَتہٕ چھِ کیٛاہ کَران؟ پَتہٕ چھِ بوگُن کَران تھوڑا کیٛاہ؟ ہوٚل۔ پَتہٕ کیٛاہ چھِ، یُس مۄکریار پوٗنۍ چھِ آسان، اَتھ منٛز چھِ آسان ڈسٹ تہٕ لَژھِ پھوٚل تہِ، یہِ کیٛاہ چھِ؟ آبَس سۭتۍ چھِ یہِ نیران نٮ۪بَر۔ ٹھیٖک چھا؟ یُس یہِ موٚکُر آب چھُ وۄنۍ گژھان چھۄکھ کٔڑِتھ، سُہ چھِ ترٛاوان أسۍ نٮ۪بَر۔ ٹھیٖک چھا بَچو؟ آز تھاوو أسۍ یُتُے تہٕ پَگاہ پَرو أسۍ اَمہِ برٛونٛہہ۔ باقٕے تۄہہِ بِہِو گَرَن منٛز، stay home, stay safe. Thank you بَچو، شُکریہ۔